تُہۍ روٗزِو پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت۔ سُے مرد چھُ دیندار، یُس خاندارنہِ تھایہِ خۄش، یُس خاندارنہِ دی امن، یُس خاندارنہِ دی خیر، یُس خاندارنہِ دی بلٲیی، یُس خاندارنہِ کرِ سکوٗن عطا، رٕژر تہٕ خیر عطا، یُس خاندارنہِ چوب دی، نوٗن کیازِ چھُے کم، لیٚدٕر کیازِ چھے زیادٕ، ڈُوُن کیازِ توٚگُے نہٕ، فلٲنۍ چیٖز کیازِ توٚگُے نہٕ کرُن۔ فرمووُکھ، یہِ چھُ بد اخلاق مرد۔ بد اخلاقس چھُ نہٕ پروردگار پسند کران، پروردگار چھُ کران پسند با اخلاقس۔ لہذا اگر تۄہہِ کامیٲبی چھو ضروٗرت، اگر کامرٲنی چھو ضروٗرت، تیٚلہِ بٔنۍزیو پننٮ۪ن خاندارنٮ۪ن سۭتۍ رُت کردار پیش کرن وٲلۍ۔ یُس کردار ہوو تہٕ بوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ کیٛاہ چھِ ونان؟ پٮ۪ن۔ یتھ کیٛاہ چھِ ونان؟ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تُلان یِتھے پٲٹھۍ، یعنی پننِس دستِ مبارکس اندر پنُن مسواکِ مبارک۔ کیٛاہ ٲسۍ تُلان؟ مسواکِ مبارک۔ پتہٕ ٲسۍ ہاوان پننٮ۪ن خاندارنٮ۪ن، بیٚیہِ پننٮ۪ن خٲدمن تہٕ نوکرن۔ ییٚلہِ تِم کُنہِ ساتہٕ بتقاضۂ بشر نشیب و فراز کرِہن، اورٕ یورٕ کانٛہہ کتھ کرِہن، کانٛہہ کلام کرِہن، کانٛہہ حرکت کرِہن، یۄس نہٕ پسند ٲس محمد رسول اللہ صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ ٲسۍ تُلان پنُن مسواکِ مبارک۔ دپان ٲسِکھ، ییٚمہِ مسواک سۭتۍ کرٕ ہا تۄہہِ بہٕ زیٖر، مگر مےٚ چھُ خوف، اگر تۄہہِ مےٚ مسواک سۭتۍ زیٖر کٔروٕ، پگاہ پرٛژھم میدانِ محشرس منٛز پروردگار۔ پننہِ مسواکِ مبارکہٕ سۭتۍ ٲسۍ نہٕ پننٮ۪ن خاندارنٮ۪ن تہٕ پننٮ۪ن خٲدمن زیٖر کران۔ یُس مرد چوب دی کالہٕ تہِ، صُبحس تہِ، سُہ گوٚوا دیندار؟ سُہ گوٚوا دیندار؟ نہ۔ فرمووُکھ، مرد چھُ تیٚلہِ رُت، ییٚلہِ خاندارنہِ سۭتۍ رُت آسہِ۔ خاندارِنۍ چھو تیٚلہِ رٕژ، ییٚلہِ سۄ خاندارس خۄش تھایہِ۔ خاندارس کیٛاہ تھایہِ؟ خۄش۔ کوٗتاہ خۄش؟ فرمووُکھ، ییٚلہِ خاندار آسہِ شامن یِوان، ییٚلہِ خاندار آسہِ دِگرس یِوان، ییٚلہِ خاندار آسہِ دۄہلہِ یِوان، ییٚلہِ خاندار آسہِ پننہِ دُکان پٮ۪ٹھ یِوان، پننہِ آفسہٕ پٮ۪ٹھ یِوان، پنٕنۍ کٲم کٔرِتھ یِوان، ژٕ گژھکھ تِژھ آسٕنۍ، اذا نظر الیہا تسرہ، ییٚلہِ ژےٚ کُن خاندار ترٛایہِ نظر، خاندارس گژھِ دُہٕچ تھکاوٹ دوٗر گژھٕنۍ۔ ژٕ گژھکھ تِژھ آسٕنۍ کوآپریٹو پننِس خاندارس، ژٕ گژھکھ تِژھ آسٕنۍ دِل بجا انن واجِنۍ پننِس خاندارس، ژٕ گژھکھ تِژھ آسٕنۍ اطاعت گُزار پننِس خاندارس، ژٕ گژھکھ تیٖژاہ فرما بردار آسٕنۍ پننِس خاندارس۔ اذا نظر الیہا تسرہ، ییٚلہِ خاندار ژےٚ کُن ترٛایہِ نظر، أمِس گژھِ سٲرٕے دُہٕچ تھکاوٹ گژھٕنۍ دوٗر۔ یُتھ نہٕ خاندار اورٕ یِتھ تنگ کرِہن، یُتھ نہٕ خاندارس اورٕ یِتھ دپٮ۪کھ، ہُہ چیٖز تہِ چھُے پرٕ، یہِ چیٖز تہِ چھُے پرٕ، یہِ چیٖز تہِ چھُے پرٕ، یُتھ نہٕ خاندار پریشان کرِہکھ۔ اگر خاندار رٲضۍ، تیٚلہِ چھُے پروردگار رٲضۍ۔ اگر خاندار کوٚرُتھ ناراض، فرماوان، ییٖتِس کالس خاندار ناراض، تیٖتِس کالس چھِ عرشہِ تہِ ناراضگی۔ تیٖتِس کالس چھِ عرشہِ تہِ ناراضگی۔ اگر اتھ حالتس اندر گُزرے، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان، جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیس نہٕ ذاتِ پاکہِ حضرتِ اللہ۔ یہِ کٔمِس آسہِ پتہ؟ ییٚلہِ دیندار خاتوٗن آسہِ، ییٚلہِ دیندار مرد آسہِ۔ عام طور کمہِ سۭتۍ چھُ گژھان اختلاف؟ وٕچھِو رۄب کیٛاہ ونان، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ عام چھُ گژھان اختلاف پننہِ زبٲنۍ سۭتۍ۔ کمہِ سۭتۍ؟ زبٲنۍ سۭتۍ۔ پننہِ زبٲنۍ سۭتۍ چھُو گژھان اختلاف۔ تُہۍ کیٛاہ کٔرِو کٲم؟ قولوا قولا سدیدا۔ پننہِ زبٲنۍ ٲسۍزیو رُتُے یوت کلام کڑان۔ پننہِ زبٲنۍ ٲسۍزیو کران سچا کلام۔ پننہِ زبٲنۍ ٲسۍزیو کران پدر وول کلام۔ پننہِ زبٲنۍ ٲسۍزیو کران سیدھا کلام۔ پننہِ زبٲنۍ ٲسۍزیو نہٕ بُرٕ کلام کران کینٛہہ۔ نہ گژھِ خاندارِنۍ کرٕنۍ بُرٕ کلام، نہ گژھِ خاندار کرُن بُرٕ کلام، نہ گژھِ کورِ مول کرُن غلط کلام، نہ گژھِ گوٚبرٕ مول کرُن غلط کلام۔ کیازِ نکاحس منٛز یِم ژور آیات چھِ پرنہٕ یِوان، ژوروٕنی آیاتن منٛز چھُ رۄب دپان، تُہۍ گٔژھِو آسٕنۍ دۄشوے دٔڑۍ، کورِ مول تہِ تہٕ گوٚبرٕ مول تہِ، پروردگارس کھوژن وٲلۍ۔ يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم، يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: حبب إلي من دنياكم النساء والطيب وجعلت قرة عيني في الصلاة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چو می‌گویم مسلمانم بلرزم، چو می‌گویم مسلمانم بلرزم، که دانم مشکلات لاالٰہ را۔ رب سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ درود و رحمت سارنٕے انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ مجلس نکاحس منٛز وٕنکیٚنس۔ اللہ تعالیٰ کٔرِن ییٚمِس کورِ عالمہٕ چٮ۪ن کورٮ۪ن سان ڈیکہٕ پوٗرٮ۪ر عطا، ییٚمِس گوٚبرس تہِ کٔرِن عالمہٕ کٮ۪ن گُلن سان رٲچھ تہٕ حفاظت پروردگار۔ یِم یتھ مجلس منٛز بیمار تِمن کٔرِن شفا، سٲنِس قرضس کٔرِن نکھوت، پریشان حالن ہٕنٛز پریشٲنی کٔرِن دوٗر پروردگار۔ آمین۔ أسۍ چھِ یتھ مجلس منٛز سٲری مسلمان، اتھ پٮ۪ٹھ پرو أسۍ حمد رب سُنٛد۔ کیٛاہ دِ؟ الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله۔ شکر پزن کرٕنۍ تٔمِس ربس کُن ییٚمۍ اسہِ ییٚمہِ وتہِ ہُنٛد ہدایت کوٚر۔ اگر نہٕ سُہ سون سیٖنہٕ مُژرایہِ ہے، أسۍ ہٮ۪کہو نہٕ ہدایت لٔبِتھ۔ ہدایت دیُت اسہِ ربن پننہِ فضلہٕ سۭتۍ، پننہِ رحمت سۭتۍ، پننہِ کرمہٕ سۭتۍ۔ یُس یہِ مسلمان چھُ، مسلمانس چھِ گایڈ لاین، مسلمانس چھِ وے آف لائف، مسلمانس چھِ زندگی گُزارنُک طریٖقہٕ۔ سُہ گوٚو، لقد كان لكم في رسول الله أسوة حسنة۔ رب العالمینن سوٗز پنُن نمایندٕ یتھ دُنیاہس کُن، ٲخری پیغمبر، یِمن ناو چھُ محمد۔ سٲری پٔرِو صلی اللہ علیہ وسلم۔ تہٕ ربن فرمو، یِہوٚے پیغمبر چھُ تُہنٛدِ خٲطرٕ زندگی ہُنٛد آیڈیل، ماڈل، نموٗنہٕ۔ وۄنۍ ییٚلہِ تۄہہِ خوشی آسہِ، غم آسہِ، تُہۍ پٔکۍزیو تٔتھۍ لاینہِ پتہٕ، تُہۍ پٔکۍزیو تِمنٕے خطوٗطن پتہٕ، تُہۍ پٔکۍزیو تِمنٕے پاتھن پتہٕ، تُہۍ پٔکۍزیو تِمنٕے نقشن پتہٕ، یِم تۄہہِ ہٲے تہٕ بٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ چھِ ونان اطاعت۔ اتھ کیٛاہ چھِ ونان؟ یعنی پتہٕ پتہٕ پکُن۔ کٔمِس پکُن؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چاہے زندگی ہٕنٛز خوشی آسہِ یا زندگی ہُنٛد غم آسہِ، زٕے چیٖز چھِ زندگی منٛز، یا چھِ آسان خوشی یا چھُ آسان غم۔ وٕنکیٚس چھِ أسۍ خوشی منٛز۔ رب تھٲیِن یِمن دۄشوٕنی خاندانن ہمیشہِ خۄش، یتھ مجلس تہِ تھٲیِن ہمیشہِ خۄش۔ آمین۔ مگر غم چھُ لازم، غمس ما ہیٚکہِ رُکٲیِتھ کانٛہہ۔ رب العالمینن چھِ دۄشوے چیٖز پٲدٕ کٔرمٕتۍ۔ یِتھ پٲٹھۍ ربن چھُ موت تہٕ زندگی پٲدٕ کٔرمٕتۍ، یِتھے پٲٹھۍ چھُ خٲر تہِ تہٕ شر تہِ ربن پٲدٕ کوٚرمُت۔ شر چھِ أسۍ پتہٕ پننِس پانس انان پننیو کمایو سۭتۍ، یعنی پننیو اتھو سۭتۍ۔ تہٕ یُس زن خٲر چھُ، یہِ چھُ واتناون وول کُس؟ ذاتِ پاکِ حضرت اللہ جل شانہ۔ وٕنکیٚس چھِ أسۍ خٲرچہِ مجلس منٛز۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، مےٚ چھِ زندگی منٛز ترٛےٚ چیٖز ٹٲٹھۍ۔ کٔژ چیٖز؟ سنن نسائی کہِ حوالہٕ۔ ترٛے نہٕ امہِ حدیثس منٛز۔ اتھ حدیثس منٛز فرمووُکھ ترٛےٚ چیٖز، باقٕے احادیثن منٛز فرمٲیِکھ باقٕے چیٖز۔ فرمووُکھ، مےٚ چھِ تُہنٛدِ دُنیا منٛز ترٛےٚ چیٖز ٹٲٹھۍ۔ یِم چیٖز پیغمبر صلی اللہ علیہ وسلمس ٹٲٹھۍ، تِم گژھن آسٕنۍ اُمتیس تہِ ٹٲٹھۍ۔ گژھن نا آسٕنۍ؟ یِہوٚے گوٚو محبت۔ محبت چھُنہٕ وۄٹہٕ تُلنہِ، محبت چھُنہٕ ڈیڈِ گنٛڈنہِ، محبت چھُنہٕ پنُن پان فضوٗل خرچی منٛز پیش کرُن، محبت چھُنہٕ پنُن پان اختلاط اختلاط مرد و زنس منٛز پیش کرُن۔ تتہِ آو وننہٕ، "من احب سنتی"، ییٚمۍ میون طریٖقہٕ تھوٚو ٹوٹھ، "فقد احبنی"، تٔمی تھوٚو ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ پتہٕ فرمووُکھ، "ومن احبنی کان معی فی الجنہ"، یُس مےٚ تھایہِ ٹوٹھ۔ وۄنۍ توٚر اَسہِ فِکرِ، رسول اللہ صلی اللہ علیہ وسلم ٹوٹھ تھاوُن گوٚو تٔمۍ سُنٛد طریٖقہٕ تھاوُن ٹوٹھ۔ کٔمۍ سُنٛد طریٖقہٕ؟ پیغمبر صلی اللہ علیہ وسلم سُنٛد۔ ییٚمۍ پیغمبر صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ تھوٚو ٹوٹھ، تٔمی تھوٚو ٹوٹھ کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ محمد رسول اللہ صلی اللہ علیہ وسلم تھوٚو ٹوٹھ، تٔمِس آسہِ پگاہ جنتس منٛز جاے رسول اللہ صلی اللہ علیہ وسلم ہن سۭتۍ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، مےٚ چھِ تُہنٛدِ دُنیا منٛز ترٛےٚ چیٖز ٹٲٹھۍ۔ فرمووُکھ، "حبب الی من دنیا اکم"، مےٚ چھِ تُہنٛدِ دُنیا منٛز ترٛےٚ چیٖز ٹٲٹھۍ۔ گۄڈٕنیُک چیٖز، النساء، مےٚ چھِ نیک گرٕ واجِنۍ ٹٲٹھ، یعنی نکاح چھُ ٹوٹھ کٔمِس؟ پیغمبر کریم صلی اللہ علیہ وسلمس۔ اوے فرمووُکھ مردس، فرمووُس، "الدنیا کلھا متاع"، یہِ چھُ صحیح مسلمُک حدیث۔ فرمووُکھ، دُنیا چھُ سورُے پوٗنٛجی، سرمایہِ۔ دُنیاہس منٛز چھُ أکِس انسانس فٲیدٕ، مگر ییٚتہِ چھُ ساروی کھۄتہٕ فٲیدٕ تٔمِس میلان۔ ییٚتہِ چھُ ساروی کھۄتہٕ سُے فٲیدٕ تُلان۔ ییٚتہِ چھُ ساروی کھۄتہٕ بوٚڑ سرمایہِ دار سُہ کُس؟ "الدنیا کلھا متاع وخیر متاع الدنیا المرأة الصالحة"۔ ساروی کھۄتہٕ فٲیدٕ چھُ دُنیاہس منٛز تٔمِس، ییٚمِس رۄبن کٔر نیک گرٕ واجِنۍ عطا۔ ساروی کھۄتہٕ بوٚڑ سرمایہِ دار چھُ دُنیاہس منٛز سُہ، ییٚمِس رۄبن کوٚر صالح جورٕ عطا۔ کیٛاہ کوٚرنس عطا؟ صالح جورٕ۔ یہِ کیٛاہ گوٚو؟ یہِ گوٚو صحیح مسلم۔ یپٲرۍ فرموو رسول اللہ صلی اللہ علیہ وسلمو صحیح ابن حبان کہِ حوالہٕ، الترغیب والترہیب کہِ حوالہٕ، باقی احادیث چٮ۪ن کتابن منٛز فرمووُکھ، "اربع من السعادة"، ژور چیٖز چھِ سعادت مندی، یعنی خوش قسمت چھُ ییٚمِس ژور نعمژٕ کرِ رۄبن عطا۔ ژور ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ، اکھ وَنہٕ بہٕ۔ فرمووُکھ، ژورو نعمتو منٛز چھُ اکھ نعمت المرأة الصالحة، ییٚمِس اللہ تعالیٰ ہن کوٚر نیک جورٕ عطا، سُہ چھُ سعادت مند۔ گرٕ چھُ تیٚلہِ سکوٗنس منٛز ییٚلہِ گرٕ بٲژ آسہِ نیک، پرہیزگار، متقی، صالح۔ خاندار تہِ گژھِ وٕچھُن صالح، خاندارِنۍ تہِ گژھِ وٕچھِنۍ صالح۔ ییٚلہِ تُہۍ نکاح کٔرِو، دولت وٕچھزیو نہٕ، دولت چھَنہٕ روزن واجِنۍ کینٛہہ۔ کالُک شاہ صُبحن گدا، کالُک شاہ صُبحن گدا۔ دولت چھَنہٕ روزن واجِنۍ کینٛہہ، حسن چھُنہٕ روزن وول کینٛہہ، منصب چھُنہٕ روزن وول کینٛہہ، جاہ و حشمت چھُنہٕ روزن وول کینٛہہ۔ روزن وول چھُ دیٖن تہٕ ایمان۔ ییٚلہِ أسۍ مرو، دولت چھِ ییٚتہِ تھاوٕنۍ۔ ییٚلہِ أسۍ مرو، حسن گژھِ ختم، مکان چھُ ییٚتہِ تھاوُن، منصب روزن ییٚتہِ، عہدٕ روزن ییٚتہِ۔ فرمووُکھ کہِ اکھ چیٖز چھُ انسانس سۭتۍ میلان، سُہ گوٚو ایمان تہٕ عمل۔ ایمان تہٕ ییٚلہِ تۄہہِ نکاح آسہِ کرُن، یہِ تہِ کٔرۍزیو دیٖن کِسٕے بُنیادس پٮ۪ٹھ۔ دیٖندار وٕچھزِہون لڑکی، دیٖندار وٕچھزِہون لڑکہٕ۔ کورِ مٲلِس آو وننہٕ، "اذا آتاکم من ترضون دینہ وخلقہ فزوجوہ"۔ اے کورِ مالہِ، ییٚلہِ سُہ لڑکہٕ سوزی پیغامِ نکاح، اے کوٗرِ، ییٚلہِ سُہ سوزی پیغامِ نکاح، یُس دیٖنی طور تہٕ اخلٲقی طور آسہِ ایکسپٹیبل، یُس دیٖنی طور آسہِ رُت، یُس اخلاقن آسہِ رُت، فزوجوہ، أمِس لڑکس کٔرزِ پنُن پان حوالہٕ، أمِس سۭتۍ کٔرزِ نکاح، یُس دیٖندار لڑکہٕ آسہِ۔ کیازِ؟ أتھۍ منٛز چھِ سکوٗن، قرار، امن، شانتی، رٕژر، خیر، بلٲیی، کامیٲبی تہٕ کامرٲنی۔ وۄنۍ اگر تُہۍ دیٖندارن دکہٕ دِیِو، از چھےٚ دیٖندارن زیادٕ یِوان پریارٹی دِنہٕ، از چھِ یِوان دولتس دِنہٕ، از چھِ یِوان خوٗبصوٗرتی دِنہٕ۔ فرمووُکھ، "وَإِلَّا تَفْعَلُوا"، ییٚلہِ نہٕ تُہۍ دیٖنس دِیِو ترجیح، ییٚلہِ نہٕ تُہۍ دیٖندارن دِیِو ترجیح، "تَکُنْ فِتْنَةٌ فِي الْأَرْضِ وَفَسَادٌ عَرِيضٌ"، زٔمیٖنس اندر گژھِ وٕ فتنہٕ بپا، زٔمیٖنس اندر گژھِ وٕ فساد بپا۔ سُہ چھُ گوٚمُت از، گوٚمُت چھا؟ زٔمیٖنس اندر چھُ فتنہٕ تہٕ فساد۔ کیازِ؟ دیٖنس چھنہٕ ترجیح کینٛہہ، دیٖندارن چھنہٕ ترجیح کینٛہہ۔ کورِ مٲلِس آیا وننہٕ، ییٚلہِ دیٖندار لڑکہٕ تہٕ با اخلاق لڑکہٕ سوزی پیغامِ نکاح، أمِس کٔرزٮ۪ن پنٕنۍ کوٗر حوالہٕ۔ تہٕ أمِس گوٚبرٕ مٲلِس آیا وننہٕ کیٛاہ؟ "تُنکَحُ الْمَرْأَةُ لِأَرْبَعٍ"، ژور چیٖز وٕچھِتھ چھِ کورِ سۭتۍ یِوان نکاح کرنہٕ۔ کٔژ چیٖز؟ ژور۔ "لِمَالِهَا"، اکھ ہا چھِ وٕچھان أمۍ سُنٛد مال، "وَلِجَمَالِهَا"، بیٛاکھ ہا چھِ وٕچھان أمۍ سٕنٛز خوٗبصوٗرتی، "وَلِحَسَبِهَا"، بیٛاکھ ہا چھِ وٕچھان أمۍ سُنٛد حسب و نسب، "وَلِدِينِهَا"، مگر بیٛاکھ چھُ وٕچھان دیٖن۔ وۄنۍ ییٚلہِ پیغمبر صلی اللہ علیہ وسلم ہس پرٛژھتھ، پیغمبر صلی اللہ علیہ وسلم چھِ فرماوان، "فاظفر بذات الدین"، دیٖنس دیٖزِ ترجیح، "تربت یداک"، خاک آلود کرِ چٲنۍ اتھٕ پروردگار۔ امیُک مطلب گوٚو برکت کری نکاحس عطا۔ ییٚلہِ ژٕ دیٖنس دِکھ ترجیح، حسن اگر کمٕے آسہِ کٕہٕنۍ چھُنہٕ پرواہ، دولت اگر کمٕے آسہِ کٕہٕنۍ چھُنہٕ پرواہ، حسب و نسب ٲسۍتن کمزورٕے کٕہٕنۍ چھُنہٕ پرواہ۔ مول ٲسۍتن کاندرِ کٲم کران، مول ٲسۍتن گوٗر، مول ٲسۍتن دۄدٕ کٲم کران، مول ٲسۍتن بوٗٹس پٲلِش کران۔ یہِ چھا پام؟ پام چھا؟ پنٕنۍ مٔزوٗرۍ کرٕنۍ چھا پام؟ رسول اللہ صلی اللہ علیہ وسلمو فرموو، سُے چھُ بہتر یُس پننہِ اتھٕ کمایہِ۔ یُس کمہِ اتھٕ؟ پننہِ اتھٕ کمایہِ۔ مٔزوٗر آسُن چھُنہٕ عٲب کینٛہہ۔ عٲب آسُن چھُ اگر بے دیٖن آسہِ، اگر بد کردار آسہِ، اگر بد اخلاق آسہِ، اگر بے حیا آسہِ، اگر بے شرم آسہِ۔ از چھُ اوے تاون اسہِ یتھ زمانس منٛز پنوٲنۍ نظرِ گژھان، خسارٕ نظرِ گژھان، نقصان نظرِ گژھان یتھ حالاتن منٛز۔ سُہ گوٚو یہِ کہِ أسۍ چھِ زٲژن دِوان ترجیح، أسۍ چھِ دولتس دِوان ترجیح، أسۍ چھِ حسنس دِوان ترجیح، أسۍ چھِنہٕ کردارس ترجیح دِوان کینٛہہ۔ مگر وننہٕ چھُ یِوان، ییٚلہِ تُہۍ کردارس ترجیح دِیِو، تۄہہِ کَرِوٕ اللہ تعالیٰ نکاحٕچ برکت عطا۔ دیٖندارس آسِوٕ پتہ خاندارِنۍ کیٛاہ گٔے، دیٖندار لڑکی آسہِ پتہ خاندار کیٛاہ گوٚو۔ نتہٕ چھُ کالہٕ کران نکاح، صُبحن چھُ گژھان تضاد، گژھان چھا؟ وجہ، نہ چھُ آسان لڑکس پتہ خاندارنہِ ہٕنٛدۍ کیٛاہ چھِ حقوٗق، نہ چھُ آسان خاندارنہِ پتہ مےٚ کیٛاہ چھِ خاندار سٕنٛدۍ فرائض۔ نتیٖجہٕ چھُ نیران، یِم چھِ جہالتٕکۍ شکار گژھان، یِم چھِ بدامنی ہٕنٛدۍ شکار گژھان، یِم چھِ اختلافٕکۍ شکار گژھان، یِم چھِ کنٹروورسی ہٕنٛدۍ شکار گژھان، یِم چھِ بے سکوٗنی ہٕنٛدۍ شکار گژھان، یہِ چھِ بد امنی ہٕنٛدۍ شکار گژھان۔ کیٛازِ یِمن چھُنہٕ دیٖنُک فہم آسان کینٛہہ۔ ییٚلہِ دیٖنُک فہم آسہِ، تیٚلہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، "ان من خیارکم احسنکم اخلاقا"۔ مردو منٛز چھُ ساروی کھۄتہٕ بہتر سُہ کُس؟ یُس ہا چوب آسہِ دِوان، یُس ہا زیادتی آسہِ کران، یُس ہا لیکھ آسہِ ژاران، یُس ہا ظُلم آسہِ کران؟ نہ، یُس با اخلاق آسہِ۔ مردو منٛز کُس گوٚو اصل؟ یُس با اخلاق آسہِ۔ وۄنۍ زن آسِوٕ تۄہہِ مردٕ سُنٛد اخلاق پرٛزناوُن، فرمو، "خیارکم و خیارکم لنسائہم"۔ مردٕ سُنٛد اخلاق چھُ تیٚلہِ رُت، ییٚلہِ سُہ پننہِ خاندارنہِ سۭتۍ رُت آسہِ۔ اے حبہٕ کدلہٕ کہِ مُسلمانا، اے کدلہٕ بل پامپور کہِ مُسلمانا، تیٚلہِ چھُکھ دیٖندار، تیٚلہِ چھُکھ با اخلاق۔ ییٚلہِ خاندارنہِ سۭتۍ رُت آسٮ۪کھ، کوٗتاہ رُت؟ یوٗتاہ رُت آسُن ووٚنُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمووُے، "خیرکم لأہلہ، خیرکم لأہلہ، وانا خیرکم لأہلی"۔ تۄہہِ منٛز چھُ بہتر سُہ یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت، یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت۔ ساروی کھۄتہٕ اوس وۄنۍ پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت محمد رسول اللہ صلی اللہ علیہ۔ تُہۍ روٗزِو پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت۔ سُے مرد چھُ دیٖندار یُس خاندارنہِ تھایہِ خۄش، یُس خاندارنہِ دی امن، یُس خاندارنہِ دی خیر، یُس خاندارنہِ دی بلٲیی، یُس خاندارنہِ کرِ سکوٗن عطا، رٕژر تہٕ خیر عطا، یُس خاندارنہِ چوب دی، نوٗن کیازِ چھُے کم، لیٚدر کیازِ چھے زیادٕ، ڈُوُن کیازِ توٚگُے نہٕ، فلٲنۍ چیٖز کیازِ توٚگُے نہٕ کرُن۔ فرمووُکھ، یہِ چھُ بد اخلاق مرد، بد اخلاقس چھُ نہٕ پروردگار پسند کران، پروردگار چھُ کران پسند با اخلاقس۔ لہذا اگر تۄہہِ کامیٲبی چھو ضروٗرت، اگر کامرٲنی چھو ضروٗرت، تیٚلہِ بٔنۍزیو پننٮ۪ن خاندارنٮ۪ن سۭتۍ رُت کردار پیش کرن وٲلۍ۔ یُس کردار ہوو تہٕ بوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ کیٛاہ چھِ ونان؟ پٮ۪ن۔ یتھ کیٛاہ چھِ ونان؟ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تُلان یِتھے پٲٹھۍ، یعنی پننِس دستِ مبارکس اندر پنُن مسواکِ مبارک۔ کیٛاہ ٲسۍ تُلان؟ مسواکِ مبارک۔ پتہٕ ٲسۍ ہاوان پننٮ۪ن خاندارنٮ۪ن، بیٚیہِ پننٮ۪ن خٲدمن تہٕ نوکرن۔ ییٚلہِ تِم کُنہِ ساتہٕ بتقاضۂ بشر نشیب و فراز کرِہن، اورٕ یورٕ کانٛہہ کتھ کرِہن، کانٛہہ کلام کرِہن، کانٛہہ حرکت کرِہن، یۄس نہٕ پسند ٲس محمد رسول اللہ صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ ٲسۍ تُلان پنُن مسواکِ مبارک، دپان ٲسِکھ، ییٚمہِ مسواک سۭتۍ کرٕ ہا تۄہہِ بہٕ زیٖر، مگر مےٚ چھُ خوف، اگر تۄہہِ مےٚ مسواک سۭتۍ زیٖر کٔروٕ، پگاہ پرٛژھم میدانِ محشرس منٛز پروردگار۔ پننہِ مسواکہِ مبارکہٕ سۭتۍ ٲسۍ نہٕ پننٮ۪ن خاندارنٮ۪ن تہٕ پننٮ۪ن خٲدمن زیٖر کران۔ یُس مرد چوب دی کالہٕ تہِ صُبحس تہِ، سُہ گوٚوا دیندار؟ سُہ گوٚوا دیندار؟ نہ۔ فرمووُکھ، مرد چھُ تیٚلہِ رُت، ییٚلہِ خاندارنہِ سۭتۍ رُت آسہِ۔ خاندارِنۍ چھِ تیٚلہِ رٕژ، ییٚلہِ سۄ خاندارس خۄش تھایہِ۔ خاندارس کیٛاہ تھایہِ؟ خۄش۔ کوٗتاہ خۄش؟ فرمووُکھ، ییٚلہِ خاندار آسہِ شامن یِوان، ییٚلہِ خاندار آسہِ دِگرس یِوان، ییٚلہِ خاندار آسہِ دۄہلہِ یِوان، ییٚلہِ خاندار آسہِ پننہِ دُکان پٮ۪ٹھ یِوان، پننہِ آفسہٕ پٮ۪ٹھ یِوان، پنٕنۍ کٲم کٔرِتھ یِوان، ژٕ گژھکھ تِژھ آسٕنۍ، اذا نظر الیہا تسرہ، ییٚلہِ ژےٚ کُن خاندار ترٛایہِ نظر، خاندارس گژھِ دۄہٕچ تھکاوٹ دوٗر گژھٕنۍ۔ ژٕ گژھکھ تِژھ آسٕنۍ کوآپریٹِو پننِس خاندارس، ژٕ گژھکھ تِژھ آسٕنۍ دِل بجا انن واجِنۍ پننِس خاندارس، ژٕ گژھکھ تِژھ آسٕنۍ اطاعت گُزار پننِس خاندارس، ژٕ گژھکھ تیٖژاہ فرما بردار آسٕنۍ پننِس خاندارس۔ اذا نظر الیہا تسرہ، ییٚلہِ خاندار ژےٚ کُن ترٛایہِ نظر، أمِس گژھِ سٲرٕے دُہٕچ تھکاوٹ گژھٕنۍ دوٗر۔ یُتھ نہٕ خاندار اورٕ یِتھ تنگ کرِہن، یُتھ نہٕ خاندارس اورٕ یِتھ دپٮ۪کھ، ہُہ چیٖز تہِ چھُے پرٕ، یہِ چیٖز تہِ چھُے پرٕ، یہِ چیٖز تہِ چھُے پرٕ، یُتھ نہٕ خاندار پریشان کرِہکھ۔ اگر خاندار رٲضۍ، تیٚلہِ چھُے پروردگار رٲضۍ۔ اگر خاندار کوٚرُتھ ناراض، فرماوان، ییٖتِس کالس خاندار ناراض، تیٖتِس کالس چھِ عرشہِ تہِ ناراضگی۔ تیٖتِس کالس چھِ عرشہِ تہِ ناراضگی۔ اگر اتھ حالتس اندر گُزرے، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان، جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیس نہٕ ذاتِ پاکہِ حضرت اللہ۔ یہِ کٔمِس آسہِ پتہ؟ ییٚلہِ دیندار خاتوٗن آسہِ، ییٚلہِ دیندار مرد آسہِ۔ عام طور کمہِ سۭتۍ چھُ گژھان اختلاف؟ وٕچھِو رۄب کیٛاہ ونان، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ عام چھُ گژھان اختلاف پننہِ زبٲنۍ سۭتۍ۔ کمہِ سۭتۍ؟ زبٲنۍ سۭتۍ۔ پننہِ زبٲنۍ سۭتۍ چھُو گژھان اختلاف۔ تُہۍ کیٛاہ کٔرِو کٲم؟ قولوا قولا سدیدا۔ پننہِ زبٲنۍ ٲسۍزیو رُتُے یوت کلام کڑان۔ پننہِ زبٲنۍ ٲسۍزیو کران سچا کلام۔ پننہِ زبٲنۍ ٲسۍزیو کران پدر وول کلام۔ پننہِ زبٲنۍ ٲسۍزیو کران سیٖدھا کلام۔ پننہِ زبٲنۍ ٲسۍزیو نہٕ بُرٕ کلام کران کینٛہہ۔ نہ گژھِ خاندارِنۍ کرٕنۍ بُرٕ کلام، نہ گژھِ خاندار کرُن بُرٕ کلام، نہ گژھِ کورِ مول کرُن غلط کلام، نہ گژھِ گوٚبرٕ مول کرُن غلط کلام۔ کیازِ نکاحس منٛز یِم ژور آیات چھِ پرنہٕ یِوان، ژوروٕنی آیاتن منٛز چھُ رۄب دپان، تُہۍ گٔژھِو آسٕنۍ دۄشوے دٔڑۍ، کورِ مول تہِ تہٕ گوٚبرٕ مول تہِ، پروردگارس کھوژن وٲلۍ۔ ییٚلہِ تُہۍ پروردگارس بٔنِو کھوژن وٲلۍ، ییٚلہِ تُہۍ پنُن کلام کٔرِو رُت پیش، تیٚلہِ چھُو کران اللہ تعالیٰ تۄہہِ بیان، یصلح لکم اعمالکم، تیٚلہِ کرٕ بہٕ تُہنٛدٮ۪ن اعمالن اصلاح، تیٚلہِ کرٕ بہٕ تُہنٛدٮ۪ن اعمالن۔ اتھ چھُ علماء کران بیان، تیٚلہِ چھُ ونان رۄب، اگر ۂلۍ گژھنو قدم، تِم سیٚزرایوٕ ذاتِ پاکہِ حضرت اللہ، ۂلٮ۪ن قدمن تہِ کرِوٕ سیٚزر پروردگار، مگر ییٚلہِ پنٕنۍ زبان دِیِو صاف و شفاف پیش کٔرِتھ، ییٚلہِ نہٕ پننہِ زبٲنۍ کٔڑِو غلط کلام، منٛزٕ چھُ کران کورِ مول غلط کلام، منٛزٕ چھُ کران گوٚبرٕ مول غلط کلام، أکِس اکھ کٔرۍزیو صبر و برداشت کرنٕچ کوٗشش، أکِس اکھ کٔرۍزیو احتیاط سان کلام کرنٕچ کوٗشش، أکِس اکھ کٔرۍزیو خیر و بلٲیی ہُنٛد کلام پیش۔ کیازِ اَسہِ چھِ تعلیٖم دِنہٕ آمٕژ، من کان یؤمن باللہ والیوم الآخر فلیقل خیرا او لیصمت۔ یُس تۄہہِ منٛز رۄبس پٮ۪ٹھ ایمان تھاوان، بیٚیہِ تھاوان رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ ایمان، سُہ گژھِ زبٲنۍ کڑُن رُتُے یوت کلام۔ اگر نہٕ رُت کلام تگٮ۪س، تیٚلہِ پزِ تٔمِس خاموش روزُن۔ تیٚلہِ کیٛاہ پزٮ۪س روزُن؟ خاموش۔ یِتھ پٲٹھۍ زن خاتوٗنہِ چھُ بعضے پنُن خاندار پٮ۪وان ووٗل پہم، کٲشِر چھِ تٔمِس ونان ووٗل پہم، یعنی سُہ چھُنہٕ آسان رُت کینٛہہ، سُہ چھُ بعضے معموٗلی کتھِ پٮ۪ٹھ أمِس خاندارنہِ چوب دِوان۔ أمِس خاندارنہِ آو وننہٕ، ژےٚ چھے اسلٲمی تعلیٖم، انزل الناس علی منازلہم، ژٕ وٕچھزٮ۪ن کمہِ حسابُک چھُ مےٚ خاندار، أمِس ییٖزِ کمے انداز پیش، ژٕ وٕچھزٮ۪ن کمہِ انداز چھِ مےٚ خاندارِنۍ، أمِس ییٖزِ تمے انداز پیش۔ خاص کر آو مردنٕے وننہٕ، مردن آو وننہٕ، یہِ خاتوٗن چھو، یہِ چھو ناقص الدین، یہِ چھو ناقص العقل، یہِ چھو عقلن تہِ تُہنٛدِ کھۄتہٕ کمزور، یہِ چھو دیٖنن تہِ تُہنٛدِ کھۄتہٕ کمزور۔ کۄس؟ خاتوٗن گوٚبرا تھٲیِو، وۄنۍ مۄکلیو بس۔ فرماوان، یہِ چھو دیٖنن تہِ تُہنٛدِ کھۄتہٕ کمزور، یہِ چھو عقلن تہِ تُہنٛدِ کھۄتہٕ کمزور، لہذا کٔرۍزیو کٲم، أمِس خاتوٗنہِ کٔرۍزیو نہٕ زیادٕ سٹریٹ کرنٕچ کوٗشش کینٛہہ۔ یہِ آیہِ وۄنۍ لڑکانہِ ہٕنٛدِ ہیٚرمہِ حصہٕ نِش پٲدٕ کرنہٕ۔ اگر یہِ زیادٕ سیوٚد کرنٕچ کوٗشش کرِہُن، تیٚلہِ گژھِ وۄنۍ یہِ بینڈ۔ اسلام چھُ دپان بینڈ گوٚو، تیٚلہِ روزِ نہٕ نکاح تہٕ رشتہٕ قٲیِم۔ مردسٕے چھُ زیادٕ صبر و برداشت کرُن، مردسٕے چھُ زیادٕ پنُن پان دیُن، صٲبِر پیش کٔرِتھ، مردسٕے چھُ زیادٕ دیُن پنُن پان رٕژرس تہٕ خیرس اندر پیش کٔرِتھ۔ رۄب فرماوان، پنٕنۍ زبان تہِ تھٲیزیو ٹھیٖک، پنُن کردار تہِ تھٲیزیو ٹھیٖک، پنُن وۄتھُن تہِ تھٲیزیو ٹھیٖک، پنُن بِہُن تہِ تھٲیزیو ٹھیٖک، پنُن ویوہار تہِ تھٲیزیو ٹھیٖک، پنُن کریکٹر تہِ تھٲیزیو ٹھیٖک، پنٕنۍ گُفتار تہِ تھٲیزیو ٹھیٖک، پنُن رفتار تہِ تھٲیزیو ٹھیٖک، پنٕنۍ خۄشحال لمحات دیٖزیو پننِس گرس منٛز پیش کٔرِتھ۔ کُنہِ صوٗرتس اندر کٔرزیو نہٕ أمِس خاندارنہِ سۭتۍ زیادتی کرنٕچ کوٗشش، خاندارس سۭتۍ بد اخلٲقی کرنٕچ کوٗشش۔ پنٕنۍ زبان ییٚلہِ تُہۍ صاف و شفاف دِیِو پیش کٔرِتھ، تیٚلہِ چھُو رۄب دپان، "یصلح لکم اعمالکم"، تُہنٛدٮ۪ن اعمالن کرٕ بہٕ اصلاح، "ویغفر لکم ذنوبکم"، تُہنٛدٮ۪ن گۄناہن کرٕ بہٕ مغفرت، "ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما"۔ یُس اطاعت کرِ رۄبس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ تۄہہِ چھو پتہ نکاحٕچ کیٛاہ چھِ کامیٲبی؟ یِمے ترٛےٚ چیٖز کرٕ بہٕ بیان تہٕ أتھۍ سۭتۍ اختتام۔ فرماوان، نکاحٕچ کامیٲبی چھِ ترٛےٚ چیٖز، "لتسکنوا الیہا"۔ گۄڈٕنیُک چیٖز، یِمن دۄن بٲژن گژھِ پانہٕ ؤنۍ سکوٗن دیُن پروردگار۔ مردس گژھِ زنہِ نِش سکوٗن میلُن، زنہِ گژھِ کٔمِس؟ مردس نِش سکوٗن میلُن۔ رۄب دپان، ترٛٮ۪شوَے چیٖز کرہو عطا، ییٚلہِ زبان تھٲیِو صاف، بیٚیہِ ییٚلہِ تقویٰ گُزار لمحات تہٕ لحظات کٔرِو پیش، سکوٗن تہِ کرہو عطا، محبت تہِ کرہو عطا۔ دوٚیِم چیٖز چھُ، یِمن دۄن درمیان گژھِ آسُن محبت، سُہ محبت تہِ کرہو عطا۔ ترٛیٚیِم چیٖز، "والرحمہ"، یِم زٕ بٲژ گژھن پانہٕ ؤنۍ تھاوٕنۍ میوٗچوَل انڈرسٹینڈنگ، یِمن گژھِ پانہٕ ؤنۍ أکِس اکھ سمجھنُک توفیٖق دیُن پروردگار۔ یِم ترٛٮ۪شوَے نعمژٕ کرہو عطا، ییٚلہِ تُہۍ اکھ پنٕنۍ زبان تھٲیِو رٕتۍ، بیٚیہِ کٔرِو پنٕنۍ لمحات تقویٰ گُزار پیش۔ اللہ تعالیٰ کٔرِن یتھ نکاحس محبت تہِ عطا، خۄشحٲلی تہِ عطا، رحمت تہِ عطا، خیر و بلٲیی تہِ عطا، کامیٲبی تہٕ کامرٲنی عطا، بیمارن کٔرِن شفا۔ رب العالمین کٔرِن ییٚمہِ گرٕ کِس صاحبِ خانس تہِ شفایہِ کاملہ، شفایہِ عاجلہ۔ یِم ہمسایہِ گری منٛز بیمار، تِمن شفا۔ پروردگارا، یِم بے اولاد، تِمن کر اولاد صالح عطا۔ سانٮ۪ن ہمشیرن کر اولاد صالح عطا۔ سانٮ۪ن گوٚبرن کر اولاد صالح عطا۔ پروردگارا، سٲنۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر، سٲنۍ نوتوٲنی کر درگُزر، کارٕبارٮ۪ن کر برکت، تاجر پیشن کر برکت۔ یِم گوٚبرۍ بے روزگار، یِمن کر رُت روزگار عطا۔ یتھ جمٲژ منٛز یۄس یہِ حاجت، تس تہِ روا۔ رۄبا، آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات، اتھٕ شر نِش نجات، زبٲنۍ ہٕنٛدِ شر نِش نجات۔ پروردگارا، روحٲنی بیمارٮ۪ن شفا، جسمٲنی بیمارٮ۪ن شفا، نڑِ مزوٗرن یٲری، تاجر پیشن یٲری، مُلٲزِم پیشن یٲری، نان گارن یٲری، زمیٖندارن یٲری۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ حاجات کر روا، سٲنۍ پریشٲنی کر دوٗر۔ پروردگارا، اسہِ سارنٕے مسلمانن کر ایمانٕچ دولت عطا، اسلامٕچ دولت عطا، اخلاقٕچ دولت عطا، عظمت کردارٕچ دولت عطا۔ دُنیاہس منٛز مہِ تھاو پانس بغٲر کٲنٛسہِ ہُنٛد محتاج۔ دُنیاہس منٛز تہِ کر پننہِ ڈیرٕ سیر، دُنیاہس منٛز تہِ کر پننہِ ڈیرٕ سیر۔ سانٮ۪ن اولادن کر سانٮ۪ن چشمن ہُنٛد شہجار ثٲبت۔ پروردگارا، سٲنۍ اولاد بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار۔ یِم اتھٕ دٲرِتھ مٲنٛزِ اتھٕ دٲرِتھ، تِمن کر نیک جوڑٕ عطا، تِمن کر نیک جوڑٕ عطا۔ یِم یُہُس ؤریس اندر بانِکاح سپٕدۍ، تِمن کر ڈیکہٕ پورٮ۪ر عطا۔ تمام کورٮ۪ن کر ڈیکہٕ پورٮ۪ر عطا۔ ییٚمِس میانہِ کورِ تہِ کر ڈیکہٕ پورٮ۪ر عطا، ییٚمِس میٲنِس گوٚبرس تہِ کر ڈیکہٕ پورٮ۪ر عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ گُزٲرِش کرو عاشق حسین چودھری صٲب، یِم ولی محترم چھِ، پننہِ بچی ہٕنٛدِ طرفہٕ یِمنٕے کرو گُزٲرِش، ولد عبدالسلام چودھری، ساکن حبہ کدل سرینگر۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ چھِ أسۍ نوشیبہ عاشق چودھری سُنٛد نفس عادل ستار لاوے صٲبنِس نفسس اندر، ساکن کدلہٕ بل پامپور، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُبارکہٕ سۭتۍ بعوض مہر بصورت زیورات 10 لچھ رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، عنایت عاشق صٲب تہٕ ظہوٗر احمد چودھری صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ گُزٲرِش کرو جاوید صٲبس، جاوید احمد ڈار صٲب ولد غلام محمد ڈار صٲب، ساکن چھانہ پورہ سرینگر۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدانن شہادت سۭتۍ تہٕ باقٕے مسلمان حٲضری اندر چھِ أسۍ نوشیبہ عاشق چودھری سُنٛد نفس عادل ستار لاوے صٲبنِس نفسس اندر، زوجیتس اندر، عقدِ نکاحس اندر بعوض مہرِ مذکورہ بخشان۔ تُہۍ چھِوا نوشیبہ عاشق چودھری سٕنٛز زوجیت عادل ستار لاوے صٲبنہِ عقدِ نکاح خٲطرٕ، زوجیت خٲطرٕ بعوض مہرِ مذکورہ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، اکھ چھِ محترم الطاف حسین گنایی صٲب تہٕ مشتاق احمد وانی صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ اجمعین۔ ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔